Besin başa ikun de reşit. Yedan dani na bale uçe de dani bulur de zvaç. O da dani hakone reşit. Agar ami pati reşon magar de ahkam batlan. Dil ju parde ka ahkam yawan. Dil ju islamik mazid ahkam is pir lagu gasan. Agar wa kash ka amba chroch ami sa wan insa banu na avdas. Insa sa insa nasbat panas gun garak. Kya je ka ir ka kash wagdi ek badla wan chu. أمس بیس کن منسوخ کر یا ملعون قرار دن أمس پہ رب کائنات لعنت جاری گسان اگر کا انسان بیس نس بچس پن ناو چھ دیوان واک چھ گڈی چھ غلطی کران امر بیا غلطی کران ات پنس مالس ات پراپرٹی متعلق یہ سوری پراپرٹی کم سے ناو کران أمس مت پن ناس ناو أمس منگت سے ناو سوری پراپرٹی کران آخشانات خاندان سندر وپر وپر انسان السلام علیکم ورحمۃ اللہ وبرکاتہ الحمد للہ رب العالمین یہدی من یشاء الی صراط مستقیم من استہدا وحدا ومن توکل علیہ کفا ومن أقبل إليه آوى وأشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن سيدنا ونبينا وحبيبنا محمدا عبده ورسوله اللهم صل وسلم عليه وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في كتاب الحكيم فأعوذ بالله من الشيطان الرجيم للرجال نصيب مما ترك الوالدان والأقربون وللنساء نصيب مما ترك الوالدان والأقربون مما قل منه أو كثر نصيبا مفروضا وقال يوصيكم الله في أولادكم للذكر مثل حظ الأنثيين اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار ربنا لا تؤاخذنا إن نسينا أو أخطأنا ربنا لا تحمل علينا إصرا كما حملته على الذين من قبلنا ربنا ولا تحملنا ما لا طاقة لنا به واعف عنا واغفر لنا وارحمنا أنت مولانا فانصرنا على القوم الكافرين آمين يا رب العالمين قابل احترام ناظم تبلیغ جمعیت اہل جموں کشمیر محترم محمد یوسف بٹ صاحب حفظہ اللہ و معزز مکرم علماء کرام و ذمہ داران حلقہ و معزز حاضرون و حاضرات رب کائنات فضل کرم یمس اس توفیق دیت یت مقدس جائے اندر جمع سپدن اور قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم سے دل تے ایمان معطر کرن اج جی کانفرنس منہج اعتدال یہ عظیم شان کانفرنس اور اعتدال میرے سنو اعتدال یہ پڑھنا عدل اتنے پہ اعتدال کہ عدل اعتدال تو اسلام یہ اکسی معنیس مزیوان مختلف اعتبار اکسی معنیس مزیوان ہمیں سو کر عدل ونان نہ کریں اتن کمی نہ کرم زیادتی
اذا بل اعتدال نكرن اثر افراط نكرن تفريط نكرن كان زيادتي نكرن كان كمي اسلام فهمت اشراوان اعتدال تمام چیزن اندر اعتدال چاہتی میں عبادت چاہتی میں سیاست چاہتی میں معاملات چاہتی میں دشمنی یا دوستی تمام چیز چاہے معاشرت زندگی من ساری چیز ہشن رب کائنات اعتدال کیسی امت چھے امت وسط امت اعتدال اور ایک رب کائنات بیان یت امت اس متعلق وجعلناکم امتا وسطا اس بنو یت امت وسط یہ رات وسطیت اس یہ رات اعتدال اس کنی جائے چھ کمی یا زیادتی گسان کنی جائے چھت افراد تفریت یوان دنیا سندر چھ امن ختم گسان محبت چھ مکلان نفرتن چھ وگبو دن یوان کو یہ میزن اعتدال زن تراوان امی چھ دنیا سندر امن ختم گسان جنگ جلال چھ شروع سفدان لہذا ہچلے اس رب کائنات اعتدال جو اختیار کران اس میں مضمون دن آو میں آوان سوانس میراس یعنی علمی میراس زنش آت اندر اعتدال وکر سیزن بور بار جنگ چھو دنیا سندر پانوین بینین بائن رشتہ دارن عزیز و اقاربن آشیو سے عدالت برت سیول کور شرعی بور یم چھ برت یم چیزوں سے جن بین فلن بوشن بین وراسی دیوان یا بین چھ بوشن زیادتی کرانی آتن دراؤ اندر اشکر زمان ہے چھ اعتدال اختیار یلی سے اعتدال تراؤ یس نظام ربی کائن اسی جوت نظام میراس یلی آت اس ذرا برابر رد و بدل کرو نتیج نیری عداوت دشمنی جنگ جدال بغض حسد اشیوان زیر معرض زیر وجود وجود اشلق مبدو لبان اساوان میراس متعلق آئی وائی حشید اسی وائی سوچانچ کتب چھ میراس متعلق عدل ترویت بے اعتدال ہم مظاہر کرنے یوان اوائی وچھو تو دنیا سندر جنگ جدال اساوان انسا کانچ وارس محروم یہ کرنے دنیا سندر اگر سکھ ہنچے کان وارس ہم سوراس ربی کائناتن دلس انہی وارث محروم کرنے وچو آج چھ اس مختلف ہیلو بنائیت بہانہ بنائیت کہ وارث محروم کران اور کیزن وارث پر سوری وراثت دیوان یہ چسا کنس باپ تر وہ محروم کرن پنن بوئے محروم کرن ایشو پنن سوری میراث زنانی ناو تھاوان وارن جائن گئی یہ چیز میں آئی لبن آخ انسان میں شخصا کورے یاد ایچ پانے سر وراثت کا کم سے ناو تھاوان ایچ سوان زنان ہی ناو یہ لیم زنان ناو وراثت کر نتیجی دراو ایک طرف گو یہ شکار زیادتی ہون بے طرف گو شکار کمی ہون یہ لیم زنان ناو وراثت تھو یہ کمر میرے وراثت میں اگر کوری چھے کورن میرے زبط اترے باقی کوت گئے زنان ہی پت سوک اس پر تم سنن تم سنن بائن کن تم سنن باپ ترن کن کہ اس تم دین پگا یہ میزن تم وچن اس مال ملکی ہے پروپرٹی آمیز وطن تم تی کیا اس وچ زنان ہی ناو سور مردن کرو آمی موجود آئے کہ میانن بائن یا بینن یا باپ ترن من گوست میرون کی ایم گیس محروم گا سن ایم گری آخ بڑا زبردست کوشش مگر دیمی طرف گو غیر بے اعتدال ان شکار
اور أم سنگ رفیع کائنات اعلان کران قرآن کریم اندر ومن يعص الله ورسوله ويتعدى حدودا يدخل نارا خالدا فيها يم تي كاس انسان قسم حرکت کر يم نظام میراث بدلو يم رب کائنات تعلیم بدلو پنو مفاد و خاطر پنو فائدہ و خاطر أم رب کائنات وعد کران يدخله نارا خالدا فيها ببرن هميش خاطر جهنم هميش هميش خاطر كشي جهنم كي هو من يعص الله ورسوله يمدي نافرماني كر الله تعالى سنس نافرماني كر حضرت محمد رسول الله صلى الله عليه وسلم هنس ويتعدى حدودا اور يم همس حدود دين آي يمن حدودا كرون تجاوز نتيجة راو يدخله نارا خالدا فيها يي هميش هميش خاطر جهنم بار ویسے پر کہا انسان چھو پنن پراپرٹی امنیشن چھو مدن باین یا باپ درن محروم کرنے ہوئے وجہ پنن سوری سوری لیا کھان پنن کوری ہناو باسا لیا کوری ہناو دوان بسامی کو مالک بسامی مالک مالک میں چھو اختیار بتاوی کوری ہناو کہ جمیسو نیچو آسان کلنگ سوان سوری پراپرٹی سوان کوری ہناو أمس متعلق اعلان کرن رب کائنات خبردار اگر تہ ہم کسی کان حرکت کر میون نظام بدلو یدخلہ نار خالدا فیہا ہمیشہ ہمیشہ خاطر بر رب جہنم اس کہ رب کائنات تہ مال دینول تمی جو دس مال تقسیم دی تمی دس نظام میراث وچا کس اختیار آت نظام اس رد بدل کرنو وچا کس اختیار آت اندر تبدیلی آنچ وچا کس اختیار یہ کریا پن طرفن یہ وراثت تقسیم ام سن اختیار گو اس بے ایجی در شکار گسان اگر رب کائنات نظام میراث دیت ام اس انسان اس پیسن یہ نظام میراث بدلاؤن اگر ام بدلو نکی جدرا آو ایشو پن عاقبت خراب کران اس بڑا آخ انسان پندن وارثن محروم کریت ام اسنا اولادی آسان ایشو متبنا بناوان ایشو منکتا سانان ایشو منکتا آنان ایشو نام عربی اسندر متبنا یلی متبنا آنن ایم بزت سوری پراپر یا اکتر ناو دی دیوان یوزا اسلام حرام جد قرار انسان اس ناو دی پنن ناو دی ایم اسی پنس مرسن والدیت ادعوم لی آبائیم هو اقصدو انداللہ فإن لم تعلموا آباءهم فإخوانكم في الدين ومواليكم ربي كان قول إعلان اگر تي منگتا هنون كان حرشن كان اس کا فارض کرنو تو اسا حقوق بیسن بچ حقوق تي رشت يدن داني ناب آلیو چه يدن داني بلوغ اس واج او دا داني حقوق ني رشت اگر ہمیں پت رشون مگر تل چه احکام بدلان تل چه پرد کا احکام یوان تل چه اسلامی مزید احکام اس پر لاغو گسان اگر وہ کہاں سکاں بچ روچ امیس آوان انسا پانو ناو دیاس انسا سا امیس نسبت پانس کن کارک کہ جل کہاں کہاں سے والدیت بدل آوان چو امیس بیس کن منصوب کرن یا ملعون قرار دن امیس پچھ ربی کائنا سا لانت جاری گسان اگر کہاں انسان بیس نس بچس پانو ناو چو دیوان وہ آخ چو گرنی چی غلطی کران امیس بیا غلطی کران آت پندیس مالس آت پراپرٹی متعلق یہ سوری پراپرٹی کم سے ناو کران امیس متبنا سے ناو امیس منگتا سے ناو سوری پراپرٹی کران آخ چو آت خاندان سندر وپر انسان کیا انسان اسلام نے کیا جو نکاح کریو تاکہ تو جس نسل سے حفاظت گا سا مر آخ انسان چھنا کنسی بچس پت چو کنسی دی پیتر بوئی کی بنان کنسی دی ماسر بوئی کی بنان کنسون چی پختر بوئی بنان کنسون چی مامتر بوئی بنان گوئی چی مختلف رشت سے امیس بنان برابر سو رشت تمام رشت میں گسان امیس یم امیس پنیس بچہ سے متعلق یہ دن اصل بچہ اس امیس متعلق رشت ایس بنان کم ایسی بناوان امیس منگت متعلق متعلق یہ امیس کان تعلق ایت خاندان سچ یہ امیس کان نسبت ایت خاندان سچ یہ چی امیسی بچہ سے انان ہم بات آت خان نانس اندر ایک اس وپرس داخل کران اشاہ ون ادوم لے آبائیم
یمن دیو آلو پنیو پنیو مالو سویت پنیو آباو سویت یمو آلو تو اینا چنی اجازت تو کیا ونیو تو چھو میون نیچو یہ جو ساتھ زید رضی اللہ تعالیٰ عنہ تیمون سوان نیوان زید بن محمد مر ربی کارنا کیا فرمو ادوهم لآبائیم ادوهم لآبائیم یمن قریب آلو پنیو پنیو مالو سویت زید بن حارثہ ایم پتا آو وانا زید بن حارثہ ایم پتا آو تراؤن ایتوی آئی کری مناجل گو ایم پتا سوری پروپرٹی سوری پنن مال کم سن ناو کران ایم اس متبرنا سن ناو نتیج دراو یل گو بے اتدر شکار یم کر پنن وارث محروم یم امس وارث اس یم امس دعا روزن کران اگر دعا مانو مگر ربی کا نظام گو قائم ایم بدلو ربی کا نظام اے ون بیش رب کو رب سے کوئی زیادہ بور نہ اوز باللہ کہ رب اس توگن نظام قائم کرن وہ نظام قائم کران رب اس توگن وراثت تقسیم کرن وہ پان وراثت تقسیم کران ہم ساون متو اگر تو کان رشن ما اگر تم وسی مال دیکھ مگر بہت بے اعتبار وصیت بے اعتبار وراثت چھن مس دینی چاہتا ہے کہ اس کا مال کا حصہ دیت تیترن پرسنٹن تان گو زو پرسنٹ تر پرسنٹ پانچ پرسنٹ دہ پہ یوت کم آس تیوت بہتر ونس بات جنکشن دے تیتر پرسنٹ دیو سا نہ یوت کم آس کیا سلسو کثیر ترمس زیادہ ترمس زیادہ یوت یہ کم آس یوت اگر زی پرسنٹ یہ گو زیادہ بہتر اگر تر آسن یہ گو تیتر کھت زیادہ بہتر یو پانچ پرسنٹ دہ پرسنٹ گو بہتر کمی کھت اگر کان تیتر پرسنٹ وصیت کر یوت یہ کم آس وصیت تیوت گا باقی وارثن خاطر سہل باقی وارث ات پہ رز باقی نت ہمیشہ امس وصیت کرن وارث ناراض پن وارث گو یوت یہ کم وصیت کر تیوت زن بہتر لہذا اگر کان پن سی ملکیت پراپرٹی امس متبناس ناو کران نتیج کیا نیران نتیج نیران ربی کائنات ات وعیدس حقدار بنان یدخلہ نارن خالدن فیہا مال کمون مگر کرن غلط طریقے استعمال غلط طریقے اندر کرن خرچ نتیج دراو یدخلہ نارن خالدن فیہا ہمیشہ ہمیشہ بر ربی کائنات جہنم اس لہذا ہمیشہ ہمیں خیال تھا وہ یہ بڑا اخر انسان پنی زندگی اندر تقسیم کران یہ بہتر شکار گسان کال آسان بادشاہ یہ بھی پن مال پراپر پن پراپرٹی تقسیم کران پن زندگی اندر نتیج نیران یہ گو بیچل شکار یہ گو محتاج روزان اس پن بادشاہ وہ محتاج کمن کن وہ پن شرین کن محتاج یہ کالی دیوان پتہ پگہ تم کھکر تی دیوان اور تی آو لبن تی ورین جائے آو لبن اک شخص اس بڑ بزرگ اس امس زی نیچی اس ام پتہ اس مکان تیس بنگلو زی بنگلو ام پتہ نہ مے کیا پہ پراپرٹی کر بکر ان دون بچن ہند ناو اکس دن اخ بیس دن بیا ام پتہ یہ بیمار گسان لکٹس اس لوکٹ نیچو اس امس یہ پان بہت اس ام پتہ لوکٹ نیچو یہ مکان کنان یل مکان کنن ام پتہ مکان کن پتن یوان اور یمو یہ مکان ہوت یم یوان ات مکان قبضہ کرن خاطر ام پتہ یہ ونان یہ نیچو ونان اگر تھی چوکی تو ضرورت آ رٹزی ہو اگر نا ضرورت آ واپس کٹ زون ام پتہ یہ مکان مکان مالک آئے وہ نئی مکان مالک امس دپان اس آئے وہ پان اس پانے وہ رش کرو اس پانے مکان اچھا وہ چوکی در سن ضرورت سے نیر وہ یہ بوزان بس چوکی دار اتن تم سہ بیمار بسترس اندر یہ پن شیشہ ٹھانڈان لور ٹھانڈان یہ ونان بس ام مکان کو مالک یہ مکان مالک اس تم کن مکان ام سن بستر نبر لگاوان نتیجہ درو پتہ اس وتہ وتہ بیچان پتہ یل بیس نیچوس گو ام سی زنانہ ونس پیٹ کنی ونس یور نہ کی گو اپری نیر درواز درو نمس کھول نہ کہین کیا ام کر ربی کار احکام نافرمانی
Rabbi ka ayat kërim pas të pushë për nëvim, kja që Rabbi ka në karo e ran, ju si e kumë Allah, fi avlati kumë, në zekar e mislë hadin në sajen, jelir të marak, që anë i marë në patë ka që anë vara së taksim, ju së Rabbi ka ayat nësë në nizam, jelim gërë i vara së taksim kër, në që që drav, e më kërë në panë, e panë shlatë më në dunia së në lërti, or e më kërë, akhërë të azab të panë në panë në khatërën, لہذا ہم ساون یوسیکم اللہ فی اولادکم لذکر مثل حضر الانسائین اور وراث تقسیم کا شکار مرن پت وراث تقسیم مرن پتا نہیں اسے پر ربی کو اسے اعلان کر یوسیکم اللہ فی اولادکم لذکر مثل حضر الانسائین کیونکہ وسیعت وراث تقسیم پر رسل کا وسیعت ہے علماء کرام بیان کرام ربی کائناتن کیس گر اعلان یوسیکم اللہ فی اولادکم یہ دن اولادن میل پانے وراثت ربی کا حکم سجن اس ربی کائناتن حکم کر انزا میراث بنوون مگر وسیعت حکم کیس گر یوسیکم اللہ تو جو ربی کائنات وسیعت کران علماء کرام بیان کران تاکہ یہ گوست خلط ملت کرن اگر اولاد اصن کماون ہوئے اولاد چھ کماوان ان سے یہ اولاد ان پروپرٹی تے ملکیت تیز کمائے رلائے پننے کمائے سجن ان پننے بچن اس کمائے رلائے پننے کمائے سجن اوہ کو ربی کن اعلان ان سے تی خلط ملت کریو پننے پروپرٹی پننے ملکیت اولاد سے ملکیت سجن یا اولاد سے حقی جن مول سے دفعہ میں اولاد چھ کمائے کیا اس دین میں جنگ آسان ینگ کران پندن اولادن سوچ فلن چون ملازمت کران ایک شمیتی وان سی ساس لگی یہ کیا چون باقی میتی وان امیس دن نفرت کران بعض اوقات چون امیس نفرت کران پیت نفرت یو چون کران ایش بعض امیس گری منسی کران کیا چون اولاد اوز حق اس پیٹ موز دما یہ کیا چون سوری کموئی میں آئیت یہاں واری احتیم انسان پندن سوری کموئی دیوان پندن مالن دیوان پندن ماجن دیوان مگر ربن کر اعلان ان سے کہاں خلط ملت گئی یوسیکم اللہ فی اولادکم اولاد حق سندر جو ربی کائنات و اعلان کران لذکر مثل حضر الانسائین یہ تمہوں سے پراپرٹی آش آگو تمہن پانن یہ کیسے جو پان کمو سو گئی تمہن پانن ملکی ہے پانن پراپرٹی ان سے سرالو یہ پانن پراپرٹی سیدن پانن کمائی سیدن پانن سے ملکی ہے سیدن ان اولاد سے کمائی رالو یہ پانن کمائی سیدن ہاں اگر رضا ہی ہو مگر حساب تھے جو الگ الگ حساب تھے جو کہ جو ربی قادم دیو تھی آیات میراث اللہ خاص نظام پرت کھا سا ون یہ کیا سا سا کماوک سا سا سکا مک مالک پرت کھا انسان یہ کیا سا ہی کماوان چھو یا مالک قرار جائے زنان چھ حلال تیر اندر کماوان یہ ہم سنسی ملکیت اولاد لڑک کماوی ہم سنسی ملکیت کور کماوی حلال تیری کس اندر یہ ہم سنسی ملکیت کیا جو ربی کارن کر ایچ آیات میراثی اندر کرن بیان ولی ابوائی لکل واحد من مصدوس اگر گوڑا مری نیچو اگر نیچو مری گوڑا مول بس ہمیس وارس مر وارس کار بینیم یلی مس کام پروپرٹی آس یلی مس کام ملکیت آس یلی کم اس کام ہوئی آس گو ربن کر اعلان من آیات میراثی اندر یہ کی ایسا اولاد کماون یہ ایسا چیزی پروپرٹی ایسی ملکیت یہ مناوان یہ پروپرٹی ملکیت تونس کموئے تونس ملکیت قرار دینے یوان تون پروپرٹی قرار دینے یوان آتون مالس کہن کے حق بنان البت مالس کہن حق بنان اگر مولا اس محتاج مولا اس ضرورت من ہم پتہ اسنا اولاد آسن پنس مالس ماجن حق پور کران یہ من پیٹن سہین ضروریات پور کران تیلکور بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم انت و مالک لعبیک ہے چشی مولش اختیار پنس بیسنس مالس پیٹ یہ کی پانے تلت یہ کی پانے تلت مگر تیتوی یہ سنمی ضرورت آئیس یہ سنمی ضرورت آئیس گوہ مساوان انسان اعتدال نبر نیارک آس یہ مانا چی اعتدال کان فنسا ہچنا آوان اعتدال کرن وراث کس تقسیم اس اندر یا نظام میراث اس دن آو آت نظام اس روش کر اس اندر اشی منحج اعتدال کان اس تعلیم دیوان درس دیوان اور اسے پر مشروط ہوئی بعض اوقات یلی مول مران
اَمہِ پَتہٕ بوے گژھان قابض پراپرٹی پٮ۪ٹھ، بوے گژھان قابض پراپرٹی پٮ۪ٹھ، ہے یہِ یِوان باقین باقین اولادن تہِ چھُ أمِس، یہِ چھا أمۍ سُنٛدُے یوت بَنان یا باینٕے یوت بَنان؟ وۄنۍ چھُنہٕ بیٚنٮ۪ن کِہینۍ حق بَنان، یِمن بیٚنٮ۪ن بعض اوقات سختی کرنہٕ یِوان، بعض اوقات یِم مجبوٗر گژھان اَتھ حدس تانۍ وۄنۍ ہسا کرو أسۍ یِمن معاف، وۄنۍ چھِ أسۍ بخشو پَنٕنٮ۪ن باین، تِم کھوژان اگر یہِ گوٚو حال وٕنۍ سون مال چھُنہٕ أتی، اَسہِ چھُنہٕ اورٕ اِجازتٕے وۄنۍ تہِ نیٖوان، بَجہِ تِم تہِ بٲے آسان کیازِ کہِ یِہنٛز زَنان چھِ آسان اَمہِ قٕسمٕچ ظالِم، تِم چھِنہٕ پَنٕنٮ۪ن یِمن باین ہٕنٛدٮ۪ن بیٚنٮ۪ن اورٕ دِنَے یِوان، اورٕ نہٕ یِنَے دِنہٕ یِوان، ظالِم بَنان. أمِس آیو وَن ژےٚ ہسا چھُے حق بَنان، مول ییٚلہِ مَرِ یِتھ پٲٹھۍ أمِس لٔڑکَس چھُ حق بَنان پَنٕنِس مٲلۍ سٕنٛدِ اَمہِ پراپرٹی پٮ۪ٹھ، کورِ تہِ حق بَنان، کورِ تہِ چھُ حق بَنان، بوے کُس گوٚو أمۍ سٕنٛز پراپرٹی رُکاونہٕ خٲطرٕ؟ بٲیِس چھا حق بَنان یہِ رُکایہِ پَنٕنِس مٲلۍ سٕنٛز پَنٕنِس مٲلۍ سٕنٛدِ حِصہٕ منٛز، یہِ کیٛاہ سا بیٚنہِ کھسہِ أمِس رُکایہِ؟ أمِس چھُنہٕ حقٕے بَنان. اور اَوَے آو أمِس بٲیِس تہِ وَننہٕ، بٲیِس آو وَننہٕ خبردار یِنہٕ سا ژٕ بیٚنہِ پَنٕنہِ بیٚنہِ حق کھٮ۪کھ، پَنٕنٮ۪ن ہمشیرَن حق کھٮ۪کھ، یہِ کیٛاہ سا یِمَن حق چھُے بَنان، نَتہٕ کَتہِ چھُے رۄپیہِ کانوٗن اعلان ژےٚ پٮ۪ٹھ تہِ لاگوٗ، یُدخِلُہُ نارًا خالِدًا فیٖہا، ژےٚ تہِ بَری رۄپیہِ کار ہمیشہٕ ہمیشہٕ خٲطرٕ جہنمَس اَندَر. یہِ مال چھُ ییٚتی ترٛاوُن یَتھ ییٚمہِ مالہٕ خٲطرٕ جنٛگٕچ دال کَران چھُکھ، یہِ نہ چھُنہٕ چون مال، یہِ چھُ رۄپیہِ کاین آسُن مال، اور اَتھ مالَس پٮ۪ٹھ چھُکھ ژٕ یُس وۄنۍ حق اوس بَنان باقیَن ہُنٛد تہِ، اَمہِ پَتہٕ چھُکھ اَتھ پٮ۪ٹھ قابض بَنان. أمِس تہِ أمِس تہِ وَننہٕ یِوان یُدخِلُہُ نارًا خالِدًا فیٖہا، یُدخِلُہُ نارًا خالِدًا فیٖہا، أمِس تہِ بَرِ رۄپیہِ کانٛہہ ہمیشہٕ ہمیشہٕ خٲطرٕ اَتھ جہنمَس اَندَر. یِتھ پٲٹھۍ بعض اوقات بیٚنہِ دَپان ہسا رضا اَتھ رضا مٔنِس ہَم بخشان، وۄنۍ بخشو پَنٕنٮ۪نٕے باین، کیٛاہ أمِس چھا اِجازت پَنٕنٮ۪ن باین بخشنُک؟ أمِس چھا اِجازت؟ أمِس چھُنہٕ اِجازتٕے کیٛاہ آسہِ پَنٕنِس بٲیِس بخشان، کیٛازِ بوے چھُنہٕ أمِس وارِث، بوے چھُ اگر وارِث آسہِ ہے تَمہِ پَتہٕ تہِ اوس نہٕ بٲیِس، اگر وٲرِث آسہِ ہے تیٚلہِ اوس نہٕ بِلکُلٕے اِجازت. اگر یِم أمِس دی تہِ کانٛہہ حِصہٕ پَنٕنہِ پرٛاپرٹی منٛز، پَنٕنہِ پرٛاپرٹی اگر کانٛہہ حِصہٕ دِیَس تہِ کوتاہ تانۍ دِیَس؟ اَکھ پٮ۪ٹھ ترٛےٚ ہَس تام. اگر أمِس دی تہِ پَنٕنِس بٲیِس تہِ کانٛہہ حِصہٕ کوٚتَن تانۍ دِیَس؟ أکِس سُلسَس تام اَکھ تِہاے چھُ أمِس اِجازت پَنٕنِس بٲیِس دِنُک. اَمہِ پَتَن اگر بوے یہِ رَٹہِ خام خامِس پٮ۪ٹھ، بوے یہِ رَٹان بعض اوقات بَڑٕ خۄش گژھان، ییٚلہِ بَڑٕ خۄش گژھان مےٚ بخش پَنٕنہِ بیٚنہِ، مگر أمِس چھُنہٕ اِجازت، یہِ کیٛاہ رَٹہِ سورُے مال پَنٕنہِ ہمشیر سُنٛد، پَنٕنِس ہمشیر سُنٛد مال رَٹہِ سورُے؟ کیٛاہ آسان چھا کانٛہہ بوے سُہ ییٚمۍ یہِ ووٚن بہٕ دِمہٕ پَنُن سورُے مال پَنٕنہِ بیٚنہِ؟ تۄہہِ دوٚپ بوٚنُے کانٛہہ اِنسان یِمو حاضِریٖنو منٛز یَتھ کانسٕلَس منٛز موٗجوٗد چھِ، یِمو منٛز ووٚنو آز تانۍ کٲنٛسہِ أسۍ دِمو پَنُن سورُے مال ہمشیرَس؟ ییٚلہِ نہٕ بوے کَرِ برداش پَنٕنِس ہمشیرَس پَنٕنہِ مالہٕ منٛز کانٛہہ أمِس دیُن، یہِ کیٛازِ چھُ أمِس مجبوٗر کَران أمۍ سُنٛد مال پَنٕنِس مال سۭتۍ رَلاونَس؟ أمِس چھا حق بَنان؟ اَمہِ پَتہٕ ییٚلہِ مال وٲرۍ سُنٛد مال کھٮ۪وان، اَمہِ پَتہٕ چھُ صدقہٕ کَران، خیرات کَران، زکات دِوان، کیٛاہ یہِ مال کَرِ رۄپیہِ کاینات قبوٗل؟ ہرگِز کَرِ نہٕ یہِ مال رۄپیہِ کاینات قبوٗل، أمۍ سٕنٛز زکاتٕے گژھِ نہٕ قبوٗل، أمۍ سٕنٛز صدقَے گژھِ نہٕ قبوٗل، اللہ تۄہہِ یہِ با رۄپیہِ کاینات پاک، سُہ کَرِ تی قبوٗل یہِ کیٛاہ سا پاک آسہِ، ژےٚ رَلُت اَتھَن حرام مال، یا بعض اوقات چھُکھ ہڑپ کَران پَنٕنٮ۪ن بایَن ہُنٛد مال ہڑپ کَران، بعض اوقات یِم کاربارَس منٛز شریٖک آسان پَتہٕ چھُس بیٛاکھ بوے کُنہِ نَتہٕ کُنہِ بہانہٕ ہیٖلہٕ پَنہان ہیٖلہٕ کٔرِتھ بہانہٕ بَنٲوِتھ أمۍ سُنٛد مال ہڑپ کَران، بَجَس چھُ ہاوان قرضَن ہُنٛد سرٹِفِکیٹ، بَس بَدل بَدل کانٛہہ سرٹِفِکیٹ، اَمہِ پَتہٕ أمۍ سُنٛد مال کھٮ۪وان، کیٛاہ یہِ چھا یہِ نِظام مُطابِق پَکان؟ ییٚلہِ نِظام بَدلاوِ رۄپیہِ کاین اوس اعلان کَران یُدخِلُہُ نارًا خالِدًا فیٖہا، کیٛاہ یہِ اگر تہِ کٲنٛسہِ ہُنٛد مال کھیوٚ، اگر کٲنٛسہِ زٔمیٖن اَکٲے پاو کھٮ۪کھ، زٕ عذاب کٔرِس رۄپیہِ کاینات،
اکھ عذاب کرس امس کر رسوا قیامت کے دو دویم عذاب ہاتھ بدل دن قیامت کے دو کیا حقوق العباد ام کر حقوق عباد تلف لہذا ہاتھ یہ کہ امس نیکی آسن یہ کہ امس عمل صالح آسن یم سارے یم عمل ان دن کمس یم سے مال اس کیوں یا اس قیام ساری کو بڑ مفلس یہ دنیا سندر بٹ دما بس مال لا شو بیس نے مال اس گاڑی آنان بنگل بناوان باغات بناوان بے صدقہ تے خیرات کران مگر گش زا اس پرسن تمن یہ ہندی پراپرٹی کھوان یہ ہندی حق چھ کھوان ادروج صدقہ تے خیرات کران وہ مثالوں نظام دیا دن آیو امس مگر شاہ اندر بے اعتدال مظاہر کران لازم ساون یوسیکم اللہ فی اولادکم للذکر مثل حظ الانثیین یہ تے تمن ون نیوان یم لوگ سی پراپرٹی تقسیم کرن فاسد شکاران یہ ہر غریب فاسد کرنے خاطر ہمسائے فاسد کرنے خاطر یہ خبر آسان پراپرٹی ہند نظام کیا محل زٹ فاسد کرنے خاطر خبر آسان نظام کیا گو ام پتہ دپان ہے وہ کیا گو ات کیا پرواہ ہے امس دم زیادہ پہن یہ کس گو امی ون امس دم زیادہ پہن امس حق بنان ون اگر ربن نظام دیت یہ کس بنو امس دمو کم تو امس دمو زیادہ امس چھ حق بنان ون اگر امس خبر امس آ ون اگر بے خبری اندر فاصلہ کرک چون مقام تو جہنم کیا الخدا تو سلاسہ فاصلہ کرنے وال تری قسم فاصلہ کرنے والے آسن فرمو یہ تری قسم قاضیان فی النار و قاض فی الجنہ ذکر فاصل کرن وول یم گسن جہنمس اکو گسی جنتس لہذا امس فاصل کرن وولس اس پنس پانس ونان بے فاصل لگان کرن امس پس پانس پرسن بس حق مطابق فاصل کران کنن فرم ذکم گسن جہنمس یمس حقش خبر آش مگر حقس خلاف کر فاصل یا اس حق زانان مگر حقس خلاف کر فاس بیا امس ایسا خبر حق کیا گو مر تو چھ فاصل کران امس ان خبر حق کیا گو مر فاصل کران پر ام دوشوے گزن جہنم اکو ایگا سی جنر سگو سو یم حق زون حق مطابق روز فاصل کران حق آسی زانان حق مطابق آسی فاصل کران یا سا گسی جنت اس لہذا ابن فاصل کرن والن یمن اس بانس محاسب کرو یمن اس بانس حساب ہے انہوں اسے اگر فاصل کران چھے یا یم آسا ہمن فاصل کر تاتی پاس من محاسب کا اسبا کر کنجائے غلط تاتی پاس من رجوع کرو کیا جیم حکرہ کان سیدھی بار جس ردی کا آئین آتن نظام بنو یمن چاہ اختیار اس نظام اس اندر تفدیر کرنے چھے اگر مسائیو تاثر خیر امت چکہ امت چھے وسط ہمیں کیا اس بدلہ ہوئی وسطیت ام کیا اس ترو یہ خیریت ام کیا اس ترو یہ نظام ربی کا نظام یہ گو بے اعتدال شکار نتیج راو ام سن فاصل کر سن دون بائن درمیان بغض دون بائن درمیان گو حسد دون بائن درمیان گئی نفرت ام سن فاصل کرنا سچ اور ام تو پانس پر بے ہن بار نہ امس چون کے نہ امس امس چون کے پانس خام خبار تھا واکھل یل سے خبر سے تے کہ انہیں اتن دام سندر آسن لہذا میں ساوان نے الفاظ سا کران تیرے سے عدل فاصل کران اعتدال فاصل کران تشینی اختیار یوانو فرض مو زیاد فرض مو کم یہ کس گوائی مال یل مال روپن تقسیم کر ہمیشہ اختیار تقسیم کر دو ہم سے چنی اختیاری ہم سے اختیاری یہ ہوئی ہوت مسئلہ تو یہ نکل چن بارن مسئلہ کم کم مسائل چھ گسان ہے وہ کرو مہرس کرو اور ہن اور ہن یور یا بعض اوقات پنے شر بھرے نس سحر بھرے نس جو فاصلہ آسان چھ بے سن حق دباوان لہذا ایمن پائے سائر نی پن پان محاسب کرن اگر آز دا ایمن غلط فاصلہ گئی کہ من تاتھ اندر رجوع کرن جو من حق بنن جاؤن آون چاہے تم جیج عدالت جیج آسن چاہے تم دنیا جاجا ہم باقی جاجا آسن شریف بورڈ جاجا آسن یا محل زش آسن یم تے فاصلہ کرنے والے آسن یمن پہ سارنی
پنٛنٮ۪ن یِمَن فٲصلَن اَنٛدَر رجوٗع کَرُن. دُنیاہَس اَنٛدَر چھِ بَڑٕ خۄش اَسہِ توٚگ فٲصلہٕ کَرُن، مگر رۄپیہِ کاغذ کیٛاہ جواب دِن؟ یِم رۄپیہِ کاغذ نِظام چھِ بَدلاوان، رۄپیہِ کاغذ نِظام چھِ بَدلاوان. یِتھَے پٲٹھۍ أسۍ چھِ بے عدِلَن شِکار گژھان. تَمہِ وِزٮ۪ن ییٚمہِ وِزِ أسۍ وَراثتہٕ کِس تقسیٖم کَرنَس اَنٛدَر تاخیٖر چھِ کَران، ییٚلہِ کانٛہہ مَرِ اَمہِ پَتہٕ ہے اِختیار اَسہِ أمِس مَرَن وٲلۍ سٕنٛدۍ مال اِستعمال کَرُن توٚتَن تانۍ یوٚتَن تانۍ یہِ تقسیٖم گژھِ. علمایی کِرام بیان، اگر گَنٮ۪و ڈَبہِ آسہِ أکِس بٲیِس نہٕ اِجازت یہِ گَنٮ۪و ڈَبہِ اِستعمال کَرنٕچ، اَمہِ کہِ تُجہِ اِستعمال کَرنٕچ، اگر شمع ڈَبہٕ آسہِ أمِس حظ چھُنہٕ اِختیار یہِ شمع زالنُک توٚتَن تانۍ یوٚتَن تانۍ یہِ تقسیٖم کَرو. أمِس چھُ مال تقسیٖم کَرُن، کیٛاہ خبر چھو تانۍ گژھن زٕ تُجہِ خرٕچ، اَکھ شمع مۄکلیو تانۍ تقسیٖم یہِ کَرِ. أمِس چھا قیام یہِ طاقت دِنُک یہِ دِیا أمِس شمع واپَس، یہِ دِیا أمِس تُجہِ واپَس، یہِ دِیا أمۍ سُنٛد لِباس واپَس، یہِ دِیا أمۍ سُنٛد کانٛہہ رۄپَے واپَس؟ أمِس چھا یہِ طاقت؟ أمِس چھُنہٕ یہِ طاقتٕے. لِہٰذا أمِس آو وَننہٕ یِم تہٕ بَروسَس تقسیٖم تاخیٖر آسہٕ کَران. ییٚتہِ چھِ بعض روزان کٲنٛسہِ دَپان ترٛیٚیِمہِ دۄہ ژوٗرِمہِ دۄہ ہے وۄنۍ کَر أمۍ سُنٛد وَراثت تقسیٖم. یہِ چھِ دَپان ہے وٕنہِ راتھٕے کوٚر دَپان آز کَرو تقسیٖم. گۄڈنِچ کٲم وَراثت تقسیٖم کَرٕنۍ. ییٚلہِ کانٛہہ مَرِ أمِس تجویٖز تقسیٖم، اَمہِ پَتہٕ أمِس کانٛہہ قرضہٕ آسہِ قرضہٕ ادا کَرُن، اگر أمۍ کانٛہہ جایز وصیت کٔرمٕژ آسہِ یہِ وصیت نافِل عمل کَرٕنۍ، اور اَمہِ پَتہٕ اَمی دۄہ أمۍ سُنٛد مال تقسیٖم کَرُن. کیٛازِ وۄنۍ چھُنہٕ یہِ مَیتہٕ سُنٛد مال، وۄنۍ چھُنہٕ یہِ مَیتہٕ سُنٛد مال کٲنٛسہِ آسہِ خیال. ییٚتہِ چھِنہٕ وٕنہِ تہِ آسان وٕنہِ تہِ بٕڈبَب آسان، اَسہِ چھِ بٕڈبَب سُنٛد وَراثت اَسہِ، یہِ چھِ اَسہِ بٕڈبَب سٕنٛز وَراثت. ہے اَتھ کیٛاہ سَنٛڈَس مٲلِس سۭتۍ ہَتا ییٚلہِ نہٕ چٲنِس مٲلِس آسہِ تیٚلہِ کانٛہہ واپَستگی چھِ ژےٚ کیٛاہ آسہِ واپَستگی؟ زُرۍ دَپان مٲلِس آسہِ نہٕ کِہیٖنۍ، کیٛازِ سٲنِس بٕڈبَب سٕنٛز وَراثت. ہَتا یہِ نہ چھےٚ وۄنۍ بٕڈبَب، یہِ چھَنہٕ وۄنۍ بٕڈبَب سُنٛد وَراثت، یہِ کٔمۍ سُنٛد مال چھُ وۄنۍ؟ یہِ چھُ تٔمۍ سٕنٛدٮ۪ن شُرٮ۪ن ہُنٛد مال، تٔمۍ سُنٛد اولادَن ہُنٛد مال. یُتھُے کانٛہہ اِنسان أسۍ چھِ وَٹان اَمی وقتہٕ پٮ۪ٹھ مۄکلیو أمۍ سُنٛد مال وۄنۍ، وۄنۍ چھُنہٕ أمۍ سُنٛدُے مال، یہِ مال چھُ وٲرِث سُنٛد مال. وۄنۍ چھُ وٲرِث اَنٛدَر تقسیٖم، اَتھ تقسیٖمَس عدل کَرُن، سُہ نِظام قایِم کَرُن یُس تَمہِ نِظامَس تحت تقسیٖم کَرُن یَتھ یُس نِظام دیُت رۄپیہِ کایِناتَن، وۄنۍ اَتھ اَنٛدَر چھُنہٕ اِجازتٕے کُنہِ قٕسمٕچ کانٛہہ تبدیٖلی کَرنٕچ. یِم سا کانٛہہ تبدیٖلی اَتھ اَنٛدَر اَنَکھ، یہِ نہٕ اَتھ اَنٛدَر کُنہِ جایہِ کانٛہہ رَدٕ بَدَل کَرَکھ. ییٚتہِ چھُ بعض اوقات گامَن اَنٛدَر جنٛگ آسان، اَتہِ چھِ آسان شاملات اَتھ زٔمیٖنَس اَنٛدَر، أمۍ سٕنٛز مٲلۍ سٕنٛز زٔمیٖنَس اَنٛدَر آسان. بعض اوقات أمۍ آسان آباد کوٚرمُت زٔمیٖن، مِلکیت اللہ آسان آباد کوٚرمُت زٔمیٖن. اَمہِ پَتہٕ بوے دَپان یہِ کھَسہِ بیٚیہِ یوٚہُر، اَتھ چھُنہٕ بیٚنہِ نِشان شریٖک، بیٚنہِ چھُنہٕ حلال، کیٛازِ نہ سا چھَنہٕ مِلکیت. ییٚلہِ نہٕ یہِ مِلکیت چھِ، ییٚلہِ نہٕ بیٚنہِ چھُ یہِ حلال، کیٛاہ بٲیِس پٮ۪ٹھ چھا حلال؟ ییٚلہِ نہٕ بیٚنہِ گوٚو یہِ حلال، بٲیِس چھا تیٚلہِ حلال؟ بوے کِتھ پٲٹھۍ دَپان یہِ دِیِو سا مےٚ، ہے بیٚنہِ نَسا لَگہِ نہٕ یہِ مال. گوٚو أمِس لَگہِ یہِ مال، مگر بیٚنہِ لَگہِ نہٕ یہِ مال، لِہٰذا یہِ چھُ بے عدلَن شِکار گژھان. اگر أمِس أمۍ پانَس کانٛہہ یہِ ضوٚرَتھ، أمِس چھُ بیٚنہِ، ییٚلہِ واپَس کانٛہہ واپَس نِنہٕ وول نِیہِ، تَمہِ وِزِ نِیہِ سارنٕے ہُنٛد مال. لِہٰذا أمِس اَتھ وَرَسَس تاخیٖر کَرُن، یا یہِ کہِ اَتھ زٔمیٖن سۄ أنٛدۍ پٔکۍ زٔمیٖن آسہِ یُس آباد کَرنہٕ آسہِ آمُت، اَتھ چھِ سٲری حقدار بَنان. اگر ییٚمۍ سُنٛد مال اگر کٲنٛسہِ ہُنٛد آسہِ، ییٚلہِ سُہ واپَس نِنہٕ خٲطرٕ یی سُہ الگ سوال، نَتہٕ اگر سُہ بٲیِس نِش سُہ چھُ أمِس چھُ حق بَنان پنٛنہِ بیٚنہِ تہِ اَمہِ منٛز حِصہٕ دیُن، پنٛنہِ بیٚنہِ تہِ اَمہِ اَنٛدَر حِصہٕ دیُن. یِتھَے پٲٹھۍ بعض اوقات أسۍ بیٚیہِ دۄہ شِکار تَمہِ وِزِ گژھان، ییٚلہِ کانٛہہ اِنسان مُلٲزِم چھُ آسان، اَمہِ پَتہٕ چھِ نامنی تھاوان، زَنان ہِنٛدۍ ناو تھاوان سورُے مال، یہِ کیٛاہ سا بٮ۪نٛکَس اَنٛدَر آسہِ، یہِ کیٛاہ سا أمِس گرٛیجویٹی میلہِ، یہِ کیٛاہ سا أمِس اورٕ مال یی، اَتھ چھِ نامنی بَناوان کٔمۍ سٕنٛز؟ زَنان ہِنٛز. کیٛاہ أمِس چھا اِختیار اَمیُک؟ یَتھ جایہِ أمۍ زَنانہِ ہُنٛد ناو لیوٚکھ، تَتٮ۪ن ہیٚکہِ نہ لیکھِتھ باقٕیَن یِم مےٚ وٲرِث آسَن، وغیرہ وغیرہ یِم وٲرِث آسَن. اگر أسۍ ساروی ہُنٛد ناو لیکھِ، یہِ ہیٚکہِ نہ لیکھِتھ اَتھ وغیرہ، یہِ ہیٚکہِ اَکھ لفظ یَتھ اِضافہٕ کٔرِتھ، وۄنۍ مطلب گوٚو أمِس چھِ نِیَت صاف. واریاہَن جایَن گوٚو جنٛگ جِلاب، ییٚلہِ کہِ یِم موٗدۍ، اَمہِ بَدَل یِمو نامنی تھٲومٕژ چاہے بٮ۪نٛکَس منٛز، چاہے مُلازمَتَس منٛز، چاہے باقٕیَن جایَن، یِمو آسان نامنی تھٲومٕژ،
مےٚ خانہِ پَتہٕ گژھِ میلُن کٔمِس أمۍ سٕنٛز زَنانہِ، یا یہِ گژھِ میلُن فَلٲنۍ، یہِ گژھِ میلُن فَلٲنۍ بٲیِس، یا یہِ گژھِ میلُن فَلٲنِس، أمِس چھُنہٕ اِختِیار. اگر أمۍ کٔرمٕژ تہِ آسہِ نامنی، اگر سُہ آسہِ مجبوٗر نامنی کَرنہٕ خٲطرٕ، مگر أمِس چھُ بیٛاکھ ایفِڈیوِٹ تھاوُن بَنٲوِتھ، مےٚ ہَسا چھُ ییٚمِس زَنانہِ دَستخط ہیوٚن، یہِ کیٛاہ میانہِ مَرنہٕ پَتَن دۄہ میلہِ، یہِ ہَسا چھُ سارنٕے واجنُن حق بَنان. یہِ کیٛاہ حِصَس یہِ شرعی تقریٖجی شرعی مُطابِق یہِ کیٛاہ حِصہٕ آسہِ کٲنٛسہِ ہُنٛد بَنان، تَمہِ اعتبار گژھِ یہِ تقسیٖم کَرنہٕ یُن. واریاہو کوٚر جنٛگ جِدال، کیٛاہ چھِ مَسایل یِوان، زیادٕ کھۄتہٕ زیادٕ تھاوِ، مگر زَنانہِ ناو ہیٚکہِ نہٕ ؤسیٖتھٕے کٔرِتھ. زَنانہِ ناو کَرِ نہٕ ؤسیٖت کُنہِ تہِ اعتبار، نہ ہیٚکہِ زَنان مَرٕ سٕنٛدِ ناو کٲنٛسہِ ؤسیٖت کٔرِتھ مالہٕ اعتبار، أمِس چھُ پَنُن پَنٕنۍ حق. اگر باقٕیَن وٲرسَن ؤسیٖت کَرِ، مگر باقٕے ییٚلہِ باقٕے آسَن نہٕ اِجازت دِوان، تیٚلہِ چھُ اِجازت، مگر زَنانہِ خٲطرٕ چھَنہٕ ؤسیٖتھٕے، مَرٕ سٕنٛدِ خٲطرٕ چھَنہٕ ؤسیٖتھٕے. لِہذا گوٚو نامنی کَرٕنۍ، تَتھ اگر نامنی کَرِ مگر تَتھ منٛز تھایہِ اعتدال ملحوٗظ، اِنسان اعتدال نٮ۪بر نیرِ. یِہوے ییٚلہِ نامنی آسہِ کَران، تَمہِ وِزِ آسہِ اعتدال ملحوٗظ تھاوان. ییٚتہِ چھِ بعض اوقات ماجہِ ہِنٛدۍ ناو کانٛہہ آسان کانٛہہ پرٛاپَرٹی، موج چھِ بازے بے اعتدٲلی شِکار گژھان، بے اعتدٲلی ہُنٛد شِکار گژھان. یہِ چھُ کورٮ۪ن کُن گژھان بعض اوقات زیادَے پَہَن، أمِس چھُنہٕ زیادَے پَہَن کورٮ۪ن ہُنٛد محبت، مگر ییٚلہِ محبتَن سُہ غلوٗ گژھِ، یہِ غلوٗ چھُ واتناوان جہنمَس تان. ییٚلہِ کانٛہہ غلوٗ کَرِ کٲنٛسہِ سٕنٛز محبتَس اَنٛدَر، کیٛازِ چھِ بعض اوقات چھِ دَپان نیٚچوٮ۪ن محروٗم کَران، کورٮ۪ن دِوان، کورٮ۪ن دِوان، نیٚچوٮ۪ن محروٗم کَران، أمِس چھا اِجازت؟ أمِس ہے چھُنہٕ آخرَسٕے اِجازت پنٛنہِ مالہٕ منٛز أکِس زیادٕ دِنُک، أکِس کَم دِنُک. فرمو عیدِلو بین اولادِکُم، اولادَن اگر تُہۍ کانٛہہ ہِبہٕ دِیِو، یہِ ہسا ٲسۍ اَتھ أنٛدٕر عدل کَران، عدل ٲسِو کَران. أمِس چھِنہٕ یِتھ کٔنۍ أکِس نیٚچوِس دِہے زیادٕ بیٚیِس دِہے کَم، اَکھ مول کیٛاہ دِیہِ أکِس زیادٕ بیٚیِس دِی کَم. اگر ہِبہٕ دِیَس کُنہِ جایہِ، أمِس چھُ واریاہ زٔمیٖن، أکِس دِوان اَکھ کَنال بیٚیِس دِوان چھُ اوٚڑُے کَنال، أکِس نیٚچوِس دِیِو زٕ کَنال بیٚیِس دِوان اَکُے کَنال، کیٛازِ أمِس چھا اِختِیار؟ أمِس چھُنہٕ اَمیُک، پَتہٕ دَپے بہٕ چھُس مول، ہے مےٚ چھُ مال میون، مےٚ چھُ اِختِیار، أمِس چھُنہٕ اَمیُک روزان اِختِیار. حدیث وارن آو عیدِلو بین اولادِکُم، اولادَن درمیان ٲسۍزیو عدل کَران. ییٚلہِ تُہۍ أکِس لٔڑکَس دِیِو، تیٚلہِ ٲسِو بیٚیِس لٔڑکَس سۭتۍ دِوان. ییٚتہِ چھُ باسان اگر کانٛہہ ناراض کہِ ناراض نیٚچوٗ گژھان، نیٚچوٗ آسان مٲلِس ناراض باسے، یا مول گژھان نیٚچوِس ناراض، أمِس چھُ آکھ لے آکھ نام کَران، یہِ ہَسا بَنیووُم بے دخل کَران پنٛنہِ وَراس نِش. یہِ لیٚچھنہٕ نَچہِ لَٹہِ لیٚچھنہٕ بے دخل گوٚو یہِ، ناراضگی چھِ الگ چیٖز، أمۍ سٕنٛز نافرمٲنی بدل چیٖز، مگر یہِ ہیٚکہِ نہٕ أمِس حقوٗق نِش محروٗم کٔرِتھ، یہِ ہیٚکہِ نہٕ حقوٗق نِش محروٗم کٔرِتھ. لِہذا اعتدال کَرُن، وَراس مےٚ اعتدال کَرُن. اور یہِ چھُ بیٛاکھ مگر بَڑٕ مۄخصر بیان، بیٛاکھ مَسلہٕ یُس زَن چھُ سُہ گوٚو ماجہِ ہِنٛز پرٛاپَرٹی، یہِ گژھِ ہا برابر برابر تقسیٖم نیٚچوٮ۪ن تہٕ کورٮ۪ن اَنٛدَر. اَتھ اَنٛدَر تہِ اَسہِ غلط فہمی، اَتھ اَنٛدَر بے دِلٕنۍ شِکار، اَتھ اَنٛدَر برابر تِتھَے پٲٹھۍ تقسیٖم گژھان یِتھ پٲٹھۍ مٲلۍ سٕنٛز وَراثت چھِ تقسیٖم گژھان. گوٚو مٲلۍ سٕنٛز وَراثت یِتھ پٲٹھۍ تقسیٖم، لٔڑکَس میلن زٕ حِصہٕ، لٔڑکی میلہِ اَکھ حِصہٕ، اَمی اعتبار گژھِ تقسیٖم. یِتھ پٲٹھۍ ماجہِ ہِنٛز وَراثت تہِ گژھِ تَمی اعتبار تقسیٖم. چوٗنٛکہِ واریاہ تِم چیٖز یِم زَن وَراثت اَنٛدَر بے دِلٕنۍ چیٖز چھِ، تِم ٲسۍ واریاہ چیٖز، مگر وقت چھُنہٕ اِجازت دِوان. أسۍ کیٛاہ کَرو وٕنۍکٮ۪ن زیٹھراوو، چوٗنٛکہِ علماء کِرام چھِ الحمدُاللہ وٕنۍکٮ۪ن موجوٗد اور تِہِنٛدۍ بیانات چھِ، اور أسۍ بوزو تِہِنٛدۍ بیانات اِنشاء اللہ. بیٚیہِ کُنہِ موقعہٕ اَنٛدَر کَرو اَمِچ مٔزیٖد وضاحت. رۄبَس منٛگو اللہ تعالیٰ رُت بوزُک توفیٖق، رُت کَرُن توفیٖق. رۄبنا تقبل منا اِنَّکَ أنتَ السَّمیٖعُ العلیٖم، وآخر دعوانا الحمدُاللہ رب العالمین.